السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، تۄہہِ سارنٕے آسِوٕ پتہ کہِ آز برونٛہہ کینٛہہ دۄہ اوس سرینگرٕ کِس راج باغ زیٖرو برٛجَس پٮ۪ٹھ ٲسۍ کینٛہہ سانہِ بیٚنہِ قرآن شریٖف بٲگراوان۔ پتہٕ گٔیو سوشل میٖڈیاہَس پٮ۪ٹھ بیٛاکھ اکھ پوسٹ وایرل، یَتھ منٛز وننہٕ آیو کہِ تِم کورِ ہسا چھِ پُلیٖسَن ڈِٹین کَرِمَژٕ، مگر پوٚز اوس یہِ کہِ تِم کورِ آسہٕ پُلیٖسَن بُلایمَژ آیڈٮ۪نٹِفِکیشنہِ خٲطرٕ، باقٕے آسہٕ نہٕ تِم ڈِٹین کَرِمَژٕ پُلیٖسَن کینٛہہ۔ یُتھُے یہِ پوسٹ وایرل چھِ گژھان سوشل میٖڈیاہَس پٮ۪ٹھ، اَمہِ پَتہٕ چھِ بیٛاکھ اکھ کوٗر یِوان، یۄس زَن یِمَن بیٚنٮ۪ن پٮ۪ٹھ کینٛہہ غلط پوسٹ چھِ اپلوڈ کران سوشل میٖڈیاہَس پٮ۪ٹھ۔ کیٛاہ چھِ سۄ وَنان یِمَن مُتعلِق سوشل میٖڈیاہَس پٮ۪ٹھ؟ تَمِچ چھِ اکھ ویٖڈیو کِلِپ وٕنکیٚس وایرل پوٗرٕ کشمیٖرَس منٛز چلان۔ سۄ ویٖڈیو کِلِپ تہِ ہاوو تۄہہِ بہٕ، مگر تَمہِ برونٛہہ چھِ تۄہہِ پنٛنِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامَس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویٖڈیو اینڈَس تام۔ مےٚ اگر نہٕ تُہۍ وٕنہِ تہِ میٲنۍ چینل چھو کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو سُہ بیل آیکن پریس، ویٖڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، تَمہِ پَتہٕ کَرو یَتھ ویٖڈیوَس منٛز أسۍ برونٛہہ کُن مزیٖد کَتھ۔ ڈسٹریبیوشن کیا تھا اور اس کے بعد ایک خبر سامنے آئی کہ انہیں ڈیٹین کیا گیا ہے، جو سراسر غلط تھا۔ دراصل پولیس نے ان لڑکیوں کو کیول اور خالی آئیڈینٹیفکیشن کے لیے بلایا تھا تاکہ یہ پتہ چلے کہ آخرکار یہ جو قرآن ڈسٹریبیوٹ کر رہے ہیں، یہ ہے کون۔ لیکن یہ بنا تحقیقات کیے ہوئے، بنا فیکٹس ڈھونڈے ہوئے ان لڑکیوں کے اوپر تہمت لگا رہی ہے۔ آپ دیکھیں کس طریقے سے یہ ڈیلیبریٹلی لینگویج جو ہے ان لڑکیوں کے خلاف استعمال کر رہی ہے اور کیا کیا کچھ جو ہے ان لڑکیوں کے بارے میں لکھ رہی ہے۔ اور میں آپ کو بتا دوں، حالانکہ وہ سری نگر کے زیرو برج پر ان لڑکیوں نے قرآن ڈسٹریبیوشن کیا تھا، اس کے بعد پولیس نے خالی ان کی آئیڈینٹیفکیشن، تاکہ یہ پتہ لگے کہ آخرکار کون لڑکی کہاں سے ہے اور کون کس طریقے سے ڈسٹریبیوٹ کر رہا ہے، کون فنڈ کر رہا ہے، اس بارے میں تحقیقات کی جائے۔ لیکن انہی کے اوپر آپ دیکھیں، اس ٹویٹر ہینڈل نے، جس نے خود کا نام جو کوئی ایڈووکیٹ حمیرا شفیع کے نام سے ایک ٹویٹر ہینڈل ہے، آپ دیکھیں یہ کیا کیا لکھ رہی ہے کہ گڈ موو، یہ these girls are misusing burqa, doing zina and spreading nude pics online, then hide faces in public. یہ خود کو ایڈووکیٹ لکھ رہی ہے۔ دوستو، ویٖڈیو کِلِپ آسِوٕ تۄہہِ پوٗرٕ وٕچھمٕژ۔ دوستو، اَسہِ سارنٕے چھُ پَتہ کہِ سانہِ سوسایٹی منٛز چھِ وٕنکیٚس غلط چیٖز واریاہ چَلان، مگر وۄنۍ یُس کانٛہہ سون بوے یا سٲنۍ بیٚنہِ کانٛہہ اَصٕل چیٖز چھِ یَژھان کَرُن، تِمَن پَزِ اَسہِ سپوٹ کَرُن، تہٕ أسۍ چھِ یِمَن بیٚنٮ۪ن تہِ ایپرِشیٹ کَران کہِ یِمو تُل یُتھ قدم۔ بیٚیہِ چھُ سون ویٖڈیو یوٚتُے تام، تُہۍ دِیِو اَسہِ پَنٕنۍ پَنٕنۍ راے کومٮ۪نٛٹَن منٛز ضروٗر۔ ویٖڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز، توٚتام چھِ تۄہہِ سارنٕے خۄدا حافظ۔